خانہ کعبہ، جو کہ مسلمانوں کا قبلہ ہے، خانہ کعبہ کو سب سے پہلے کس پیغمبر نے تعمیر کیا؟ کیا حجر اسود پہلے سے ہی کالا تھا؟ خانہ کعبہ انسان کے دل سے بھی جڑا ہوا ہے۔ آج کی اس ویڈیو میں ہم خانہ کعبہ کی تواریخ جاننے والے ہیں۔ السلام علیکم دوستو، میرا نام ہے منتظر منظور اور آپ دیکھ رہے ہو منتظر سپیکس۔ اگر خانہ کعبہ کی تواریخ دیکھا جائے تو خانہ کعبہ کو سب سے پہلے حضرت ابراہیم علیہ الصلوٰۃ والسلام نے تعمیر نہیں کیا تھا، بلکہ خانہ کعبہ کو سب سے پہلے حضرت آدم علیہ الصلوٰۃ والسلام نے اللہ کے حکم سے عبادت کے لیے تعمیر کیا تھا۔ لیکن پھر کئی صدیاں بیت جانے کے بعد حضرت نوح علیہ الصلوٰۃ والسلام کے زمانے میں ایک بہت بڑا سیلاب آتا ہے، جس سے خانہ کعبہ کو کافی نقصان ہو جاتا ہے اور بس اس کی کچھ نشانیاں رہ جاتی ہیں جو نبیوں اور فرشتوں کو پتا تھا۔ لیکن پھر ایک دن اس دنیا میں اللہ کے خلیل کا جنم ہوا، حضرت ابراہیم علیہ الصلوٰۃ والسلام۔ حضرت ابراہیم علیہ الصلوٰۃ والسلام اللہ تعالیٰ سے شدید محبت کرتے تھے۔ اس نے اللہ تعالیٰ کی محبت میں اپنی کئی ساری چیزیں قربان کر دی۔ حضرت ابراہیم علیہ الصلوٰۃ والسلام اس وقت فلسطین میں رہتے تھے۔ پھر ایک دن اللہ تعالیٰ نے اسے حکم دیا کہ وہ کعبہ کو پھر سے تعمیر کرے۔ جہاں پہلے کعبہ تھا، حضرت ابراہیم علیہ الصلوٰۃ والسلام نے اللہ کی مدد سے وہاں کے آثار ڈھونڈ لیے اور وہاں پہ خانہ کعبہ تعمیر کرنا شروع کیا۔ حضرت ابراہیم علیہ الصلوٰۃ والسلام نے پاس کے پہاڑوں سے پتھر جمع کر کے خانہ کعبہ کو تعمیر کرنا شروع کیا۔ حضرت اسماعیل علیہ الصلوٰۃ والسلام حضرت ابراہیم علیہ الصلوٰۃ والسلام کا بیٹا تھا۔ وہ پتھر اٹھا کر اپنے بابا حضرت ابراہیم علیہ الصلوٰۃ والسلام کو دیتا تھا اور حضرت ابراہیم علیہ الصلوٰۃ والسلام خانہ کعبہ کو تعمیر کرتا گیا۔ حضرت ابراہیم علیہ السلام